کہِ یِمن رازماہن تہِ اوس آب بَرُن۔ ہے کوٗری، بہٕ پَلزے ژےٚ حالَس یَتھ لۄکچہِ لۄکچہِ کامہِ وۄنۍ۔ یِم چھے چھٔلۍمٕتۍ گوٚبری؟ یِم حظ چھِ چھٔلِتھ مٔمی۔ تیٚلہِ چھُ سہلٕے۔ موجی، ژٕ کیٛاہ کران؟ ہتا گوٚبرا، ییٚمِس ہا چھَس پَلزان، بیٚیہِ کیٛاہ چھَس کران؟ ہے، پَکہِ موجی یَپٲرۍ۔ ہتا گوٚبرا، ییٚمِس ہا پَلزٕ۔ ہے، ہتا، ژٕ کیٛاہ پَلزٕ کٔمِس؟ موسم۔ ہے، یِم چھِنہ کران، یِم ما کران؟ ہتا وۄنۍ بہٕ کیٛاہ چھَس کران نَتہٕ؟ بہٕ چھَس وۄنۍ دوٚپُم توتہِ پَلزَس باتہِ۔ ہے، دوٚپمَے، یِم چھِنہ کھٮ۪وان، کران ہے پانَے، پَکہِ پَنُن پانَے گولہٕ۔ ہتا کیٛاہ وَنَے گوٚبرٕ؟ اَہَن، مےٚ وَن گوٚبرا، بہٕ تہِ ٲسٕس کٲنٛسہِ ہٕنٛز نۄش۔ ہتا موجی، مےٚ پیوٚو دۄہَے یی بوزُن چون۔ اَہَن، ژےٚ ہا گولُتھ یہِ پان، خرسٕنۍ پٲٹھۍ ہا گولُتھ ژےٚ یہِ پان۔ اَہَن، وۄنۍ گَرَس چھُنہ کَرُن، کَرو کیٛاہ؟ کران ہے پانَے۔ یِمَن کیٛاہ، یِم چھِنہ کھٮ۪وان، کران پانَے۔ بہٕ لالا تہٕ ما شور کران، نیٚبرٕ کِنۍ آسان ہمساے بوزان۔ ہے، دَپان زَن چھِ زٔمیٖن لڑٲے أنٛدرٕ۔ ما شور کران، کر پانہٕ ژھۄپہٕ۔ زوٗ زوٗ کران سٲری، مگر پَتہٕ زوٗ روزان کٲنٛسے۔ اہن، مےٚ ووٚن تہٕ تُہۍ ہے چھِو نالان نالان، کَتھ پٮ۪ٹھ چھِو، کیٛاہ چھُو؟ ہے، مےٚ ؤنۍ تو گۄڈٕ تُہۍ مُشران مانٛڈیو اَکھ کَتھ۔ زمانہٕ ووت کوٚت تام؟ صرف چھُ آسان کالہٕ تہِ شور، صُبحَس تہِ آسان شور، ٲخٕر گوٚو کیٛاہ تۄہہِ؟ لوٗکھ چھِ کۄمَن ہٕنٛزٕ کۄمہٕ زینان، تُہۍ چھِو روزان اَکھ أکِس بیٚیہِ تَل۔ گوٚو کیٛاہ تۄہہِ؟ تُہۍ چھِو نہ کٲمہ کَران کِہیٖنۍ، تۄہہِ کیٛاہ چھُو کَرُن؟ ہتا بَبہٕ، ژٕ چھُکھ وَنان کامہِ گٔژھۍزیو۔ کامہِ ہا گژھو، اَتہِ چھِ دِوان ریٹ کَم۔ گۄڈٕ چھُنہٕ مےٚ یِوان سمجھ اَکھ کَتھ، خبر میٛانٮ۪ن شُرٮ۪ن کیٛازِ چھےٚ ریٹ کَم؟ ییٚلہِ باقیَن گامہٕ کِس محلَس یی 200، 400 پٮ۪ٹھ برابر دی، میٛانٮ۪ن شُرٮ۪ن کَتہِ گژھن آسٕنۍ لَم؟ اَہَن، یِم کَتہِ چھِ تُلان ژور ژور سیٖمٹہٕ بۄہرِ نَکھَس تہٕ ہُم چھِ تُلان، بیٛاکھ چھُ تُلان اَکٕے یا بیٛاکھ چھُ تُلان زٕے۔ وۄنۍ کَتہِ دِنو تۄہہِ ساس ساس رۄپیہِ؟ ییٚلہِ تِم چَلان 200، ژور، یہِ ییٚتٮ۪ن بِہِتھ چھُو، اَکھ أکِس سۭتۍ چھُو ڈَفری کَران دُہہ کِس دۄہَس، تَمہِ کھۄتہٕ چھُنہ بہتر اگر ترٛیٚیہِ ہَتھ رۄپیہِ تہِ أنِو۔ اَہَن، مےٚ وَن تہٕ رمضانہ، ژٕ کیٛازِ بٔلۍ بکواس پننہِ مٮ۪نٛگہٕ پھالوان؟ خلقن گٔے 15-15 دۄہ تھل مۄکلٲومٕتِس۔ خلقن ہُنٛد دانہِ ووت نٮ۪نٛدن۔ میٲنۍ شُرۍ چھِ بِہِتھ أنٛدرٕ کنہِ، مےٚ چھےٚ گِنتی یٲژ، صرف چھَم گِنتی یٲژ۔ اکھ تہِ ہا، بیٛاکھ تہِ ہا، بیٛاکھ، یِم ہا کھیوٚل۔ ہتا کَمہِ کُس کھیوٚل؟ اہن، ہے، مےٚ نہ حظ کٕہٕنۍ۔ مےٚ وَن تہٕ ژٕ میون زٔمیٖن ہے وَدان۔ مےٚ وَن تہٕ ژٕ اکھ کتھ، ژٕ کیٛازِ شوران زیادٕ؟ یِمن چھَنہ پَے اَسہِ کیٛاہ چھُ کَرُن، اَسہِ کیٛاہ چھُ تُلُن، اَسہِ کیٛاہ چھُ ترٛاوُن۔ ہتا ژٕ چھَکھ یِمن صرف کران دۄہے پٮ۪ٹھٕ پُشنے، پٮ۪ٹھٕ پردٕ۔ ژٕ وَن تہٕ مےٚ، یِم چھِ زٔمیٖنہٕ پل، ییٚلہِ بَتہٕ ؤری چھُ گرِ، تیٚلہِ چھِنہٕ نیران مٔنۍ، نتہٕ آسان یِم پھوٗتۍ کِنۍ ژامٕتۍ آلہِ۔ صرف أنۍ دۄہے یِمو ٹرو سۭتۍ برابردی، ٹرو سۭتۍ أنِکھ برابردی، بس زٔمیٖن کھسہِ پانے۔ اہن، مےٚ وَن رمضانہ، ژےٚ کیٛاہ گٔے؟ ما پھالو پننہِ مٮ۪نٛگہٕ، کر پانس ژھۄپہٕ، کرن ہا پانے۔ بٲیِس کُن نظر، أمۍ نے چھَنہٕ چاے تہِ آز۔ لالا۔ یہِ کیٛاہ؟ بوز تہٕ۔ ہُمۍ اوس ٹِلر وولمُت۔ کوٚت؟ زٔمیٖنَس منٛز۔ اچھا۔ وۄنۍ کَرٮ۪م تٔمِس زور، تھوٚوُم تَتھ آب لٲگِتھ، تٔمۍ دوٚپ، "ژٕ اَتھ کھالَکھ ٹِلر تہٕ اَتھ دِزِ ٹِلر پھَش، مےٚ کَرَکھ فون۔" مےٚ دوٚپ، "وۄنۍ کَتہِ بیٚہمہٕ بہٕ تاپَس تَتٮ۪ن؟" بوزان چھُو؟ بوزان چھُو؟ ووٚنمو اوسُو۔ وۄنۍ حظ چھُ سہل لالا، ما تُلِو شور۔ أسۍ ہا وَسو پَتہٕ شامَس ترٛٮ۪شوَے بٲے بارٕنۍ وَسو۔ أسۍ ہا کَڑو تَتھ یِم بیرٕ ویرٕ، تھاووس بٔٹھۍ ؤٹھۍ کٔڑِتھ۔ پَتہٕ چھُ تھَلہِ ہُنٛد سہل منٛز، اگر صُبحن مۄکلووس بٔٹھۍ کٔڑِتھ، کٲلۍ کٮ۪تھ وَسو بٲے بارٕنۍ ترٛےٚ یا سٔمِتھ سٲری، بہٕ دِموس پانٛژھ۔ ہتا مےٚ تہِ ہا اوس وۄمید سۄے، بہٕ ہا اوسُس تی وَنان، نۄمن نالایکن اوسُس بہٕ وَنان تی۔ ژٕ کَتہِ اوسُکھ؟ ہے، بہٕ اوسُس کھاہ۔ ژےٚ کم تاپھ؟ بابا، وۄنۍ حظ چھُ سہل مسلہٕ، مےٚ ٲس کَتھِ رَژھ اَکھ وَنٕنۍ۔ بوٗزتھا بابا؟ اَہَن، ووٚن مےٚ اوس وَنُن۔ مےٚ اوس پلان اَکھ پننہِ جایہِ۔ اَدٕ ییٚلہِ جان پلان چھُ، ژےٚ کیٛاہ؟ چٲنۍ اَتھ کَمہِ گٔڑۍ وَنو اَدٕ؟ وٕچھ، یَتھ ہا چھُنہٕ وٕنکیٚس موٚزوٗرۍ سۭتۍ اَنان کِہیٖنۍ۔ وٕچھ، گَرَس چھِ وٕنکیٚس رۄپیہِ 10 لَگان، وٕنکیٚس چھُس بہٕ تی سونٛچان۔ مےٚ آیہِ اَما پننہِ جایہِ دٮ۪ماغَس منٛز تھوڑا کَتھِ رَژھ اَکھ۔ کیٛاہ کار وار کَرکھو کینٛہہ؟ ییٚمۍ غفارن وَنیٛام، دُکان اوس نا یَلہٕ۔ تہٕ اچھا۔ دَپان، گژھ رَٹ ژٕ، مےٚ دوٚپ، بہٕ ترٛاوٕ کِریان تَتھ منٛز۔ اچھا، سودا ترٛاوکھو پانَس؟ آ، اَنہٕ اَتہِ کیٛاہ وارٕ وارٕ اگر چیٖز ژور ژانوس منٛز، وارٕ وارٕ بَنہِ اَتٮ۪ن کار۔ اَکھتُے وَنَے بہٕ کَتھا اَکھا جاوید صٲبا۔ اَکھتُے کیٛاہ بہٕ گژھِ ہے کٲم، اگر ژٕ وان ترٛاوَکھ، نوٚم کیٛاہ بہٕ چھِ بِچارٕ دربٕدرٕے۔ اَکھتُے ہاوہاکھ نوٚمَن تہٕ نوٚم تہِ آسان ہے مدتھا کران تٔتی سودہَس وودہَس اورٕ یورٕ۔ بہٕ تہِ حظ چھُس تی سونٛچان۔ کار بَناوَکھ، تِم تہِ گژھان آباد۔ بہٕ تہِ چھُس یِہوٚے کَتھ سونٛچان۔ اَسہِ دۄیو وَرٲے، اگر أمِس دُکان چھُ ترٛاوُن، اَسہِ دۄیو وَرٲے۔ أسۍ تہِ چھِی نہٕ اَتھ ساتَس۔ آ بابا، یہِ چھُ پوٚز۔ أمِس دُکان آسہِ ترٛاوُن، یہِ ترٛاوِ پنٛنِس پٮ۪ٹھ پٮ۪ٹھ، چاہے گاٹہٕ یَس یا نفع یَس، تہٕ أمِس آسہِ نہٕ سٲنِس پٮ۪ٹھَس پٮ۪ٹھ نہٕ ترٛاوِ یہِ کینٛہہ۔ ٹٮ۪نشن نہ چھُنہٕ میٛانیو بایو کینٛہہ۔ بہٕ ترٛاوٕ دُکان، بہٕ ترٛاوٕ پننہِ ذِمہٕ وٲری پٮ۪ٹھ، تَتھ منٛز آسہِ نہٕ ذاتَس کٕہٕنۍ تہِ ٹکھ۔ وۄنۍ گاٹہٕ یِیِن، نفع یِیِن، کینٛہہ یِیِن، سُہ چھُ مےٚ پانَس۔ پراپرٹی پٮ۪ٹھ آسہِ نہٕ زکھ کِہیٖنۍ۔ آ۔ وۄنۍ وٕچھ بہٕ کیٛاہ کَرِ، مےٚ چھُ خۄدایَس پٮ۪ٹھ بروسہٕ، سُہ ترٛاوِ نہٕ مےٚ پتھر کینٛہہ۔ تہٕ بہٕ نیرٕ۔ ہے رفیٖقا، تٔریا فِکرِ۔ ہتا نی پیالہٕ کُن۔ تٔریا فِکرِ۔ بوٗزتھا گوٚبرا، تَمہِ اوسُکھ دَپان 10 چھَم نہٕ کُنہِ، پانٛژھ چھَم نہٕ کُنہِ، ژور چھَم نہٕ کُنہِ۔ وٕنکٮ۪س کوٚر یِمَن بِچارٮ۪ن ظُلُم۔ غفارَس نِش گژھُن۔ کیٛازِ؟ خٲرٕے چھا؟ مےٚ باسہِ کامہِ سۭتۍ، مےٚ باسہِ کامہِ سۭتۍ۔ ہے، ژےٚ دوٚپُے دۄہَے وَنُن، وۄنۍ کٔمۍ کوٚر ظُلُم؟ کٔمۍ کوٚرُکھ ظُلُم؟ بہٕ دَپان، یِم لَگان ہا بٲے بارٕنۍ وارٕ واتہِ، مگر تُہۍ چھِو نہٕ سونٛچٲنی۔ اَسہِ چھُنہٕ دُکان ترٛاونُے۔ ہتا گوٚبرٕ، ہتا گوٚبرٕ کیٛاہ؟ ہتا گوٚبرٕ، تَلہ تُہۍ کٔرِو ژھۄپہٕ، مےٚ ہتا چھُ پانہٕ تہِ وَنُن أمِس۔ یہِ چھےٚ دۄہَے یِوان منٛزٕ، أمۍ ٲس یِمَے کَتھٕ کَرنہِ۔ ہتا یہِ چھُ سیوٚس، یہِ کیٛاہ وَنہِ؟ کٔرِو ژھۄپہٕ۔ یہِ چھُ سیٚزگی سۭتۍ۔ دُکان کیٛاہ ترٛایو؟ دُکان آسہِ ہے، بوز، ہے، کر ژٕ ژھۄپہٕ، ہے، بوز۔ راو کیٛاہ ڈِجہِ ڈِجہِ کران؟ بوز کَتھ میٛٲنۍ، تھاو یاد، زوٚن ہے اَکھ کَتھا۔ اَنِن یہِ سودا۔ کھالِن یہِ فِلحال رۄپیہِ اَمبار ہورٕ باپارٮ۪ن ہُنٛد۔ اَکھ چیٖز تھٲیزِ یاد میٛٲنۍ کَتھ۔ اگر ہتا اگر رمضان۔ یہِ زٔمیٖنَس ووت۔ دۄہَے تۄہہِ یہِ زٔمیٖن دَگٕنۍ۔ أمِس نہ چھُکھ نہٕ پوشان۔ ہتا أمۍ ہا کٔرٕے تَنہٕ کھٔٹۍ۔ نوٚمَن کوٚرُن بِچارٮ۪ن نوٗن کھیوٚن۔ وٕنکٮ۪س چھِ دَپان بہٕ ترٛاوَے ژےٚ دُکان۔ مےٚ ووٚنُے، روز وٕچھان۔ ییٚلہِ اِنسان ہٮ۪متھ ہاران چھُ، پتہٕ چھُ سُہ پٔزۍ پٲٹھۍ پٮ۪وان۔ میانہِ خۄدایا، کر تہٕ یتھ دُکانس مےٚ برکت۔ خۄدایا، اَن سا پنٕنۍ یٲری۔ میانہِ خۄدایا، وۄنۍ دِزِ مےٚ یتھ کارس نفع۔ حمد ژےٚ بنہِ نَے، ثنا ژےٚ بنہِ نَے، ژٕ کوٗتاہ یاور چھَم خۄدایا۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ، گۄڈٕ چھےٚ کَم گرد یِمَن گامَن منٛز تہِ سڑکَن پٮ۪ٹھ کھسان۔ ہتا جناب، واتہِ نہٕ کُنُے۔ تُہۍ اگر مۄٹھ تھٲیِو نا بٲے بارٕنۍ زٕ، تُہۍ تھٲیِو نظر، تُہۍ کوٚت وٲتِو؟ ہے، اَسہِ حظ چھےٚ موجی مۄٹھ، نَتہٕ کَتہِ چھِ أسۍ الگ؟ اَصٕل، تُہۍ ؤتھِو، کٔرِو پَنُن کار تہٕ نیٖرِو۔ ؤتھِو، لاگو بَلا۔ کٔرِو پَنُن بنٛدوبست، ؤتھِو۔ ؤتھِو نیٖرِو۔ میانہِ پاک پروردگارا، وۄنۍ ہا ترٛوو مےٚ چٲنِس ناوَس پٮ۪ٹھ یہِ دُکان۔ ہے، وۄنۍ ہا کٔرۍزٮ۪س برکت۔ وۄنۍ ہا گژھن خریٖدار یِنۍ۔ گرِکٮ۪و تہِ کیٛاہ لوگ وَنُن۔ ژٕ کوٚت درٛاکھ؟ بہٕ نیرے دُکانَس پٮ۪ٹھ۔ دُکان ترٛاوو یَلہٕ، دُکانَس گوٚو سُلہِ سُلے مَزٕ، سُلہِ سُلے چھِ خریٖدار یِوان۔ جے صٲبا، بہٕ وَنَے ژےٚ کَتھ اَکھ۔ وۄنۍ چھُ دُکانا ترٛووُتھ ژےٚ۔ نہ چھِ ژےٚ مول رٲضۍ، نہ چھِ ژےٚ موج رٲضۍ۔ یِم بٲے تہِ چھِنہٕ ژےٚ مانٲنی۔ ژےٚ کَتھ پٮ۪ٹھ اوس یہِ دُکان ترٛاوُن؟ بوزِ، ییٚمِس خۄدایَس وٕنیُک تام تٔگۍ اَسہِ پالٕنۍ، تٔمِس تَگو أسۍ وٕنہِ ییٚمہِ یَپور تہِ پَکناوٕنۍ۔ خۄدایَس پٮ۪ٹھ گژھِ بروسہٕ تھاوُن۔ مےٚ ہا چھےٚ مٲلِس ماجہِ باین پٮ۪ٹھ صحیح اصل نیت۔ تِم سوٗنٛچتن امہِ کھۄتہٕ تہِ غلط۔ مےٚ چھُ جاوید صٲبا پتہ، مگر یِم ما چھِ ژےٚ سۭتۍ؟ بہٕ ہا چھُس کران گرٕ خٲطرے۔ بہٕ چھُس دپان، أسۍ تہِ گژھو برونٛہہ پکٕنۍ کُنہِ پٲٹھۍ۔ بٕے اگر کینٛہہ کرٕ، أسۍ پکو سٲری برونٛہہ، یتھ چھےٚ مٲلۍ سٕنٛز روٚنۍ۔ آ، ٹھیٖک اوس تہِ، مگر یِم ما چھِ ماننہٕ خٲطرٕ تیار۔ کینٛہہ چھُنہٕ، مہ مانن۔ اکہِ نتہٕ اکہِ دۄہ ننہِ تگہِ مےٚ پانے فکر، نہ یہِ نیٚچی سٲنۍ کیٛاہ کوٚر۔ 4 ؤری گٔے ژےٚ مےٚ ڈُپٹہٕ وَنان، اَن ڈُپٹہٕ وَنان، اَن۔ وۄنۍ آیہِ راتھ بیٚنہِ تٔمۍ اوٚنُم ڈُپٹہٕ۔ وٕچھے خۄدایَس، وٕچھی، بہٕ زینہٕ رۄپیہِ 10، دُکان چلہِ اَصٕل۔ بہٕ ہاے اَنَے ژےٚ ہیٚرِ پٮ۪ٹھ بۄن تام پَلو پۄشاک، أمِس ماجہِ اَنہٕ، أمِس مٲلِس اَنہٕ۔ اَدٕ نیر گژھ خۄدا وٕچھ نا خۄدایَس، مےٚ سوٗزِ پَتہٕ چاے دام توٗرۍ۔ نیر بہٕ سوزے توٗرۍ۔ وٕچھ نا خۄدایَس، مہ ہےٚ ٹٮ۪نشَن، یِہوٚے ٹٮ۪نشَن ہیوٚن اَدٕ نیر۔ مہ ہےٚ ٹٮ۪نشَن، روز۔ یہِ کیٛاہ چھُ؟ فِکِر کۭژاہ چھَس، یہِ تہِ چھُنہٕ تھوٚومُت چھَلنہٕ، أمِس دُکانٕچ فِکِر کۭژاہ چھَس۔ وَلہٕ سا بہٕ چھَلَے یہِ حالَس۔ سودا چیٖز تہِ چھِ کینٛہہ کھالٕنۍ ضروٗری۔ وۄنۍ کیٛاہ روٗد مےٚ ییٚتہِ لیکھنَے؟ اوہو، ہے جاوید صٲب، ہے کیٛاہ سا، ہے ترکیا ورکیا، ہے وارے چھُکھ حظ؟ کیٛاہ سا سورُے ترٛوومُت؟ ییٚتے چھُ سورُے۔ اے ٹُو زَڈ ہا؟ آ، سورُے ہے چھُ ژےٚ ترٛوومُت۔ یہِ کر گٔمٕژ یہِ ترقی؟ مےٚ حظ گوٚو کَمٕے ٹایم یَتھ ترٛٲومٕتِس۔ ٹھیٖکھٕے گوٚو، اَصٕلے گوٚو۔ ہتا ہمسایا گژھِ آسُن بجا۔ ہے، اَہَن، بجے منٛز چھُنہ حِصہٕ۔ بجے منٛز چھِ حِصہٕ۔ وۄنۍ آسہِ جان، بہٕ بیٚہمہٕ اَتہِ 5-10 مِنٹ۔ اچھا۔ مگر مےٚ چھے کامہِ رژھا۔ کوٚت چھُے گژھُن؟ ہتا مےٚ چھے کامہِ رژھا، گرے چھم کامہِ۔ توتہِ چھا جوٗس دوا ووٗس دوا؟ ہے، بس ہا، خۄداے تھٲینو۔ کیلا ویلا کھےٚ توتہِ۔ خۄداے کٔرِنو یٲری۔ خۄداے اَدٕ سا، اَدٕ سا، نیر خۄدایَس حوالہٕ۔ پانہ بیٚیہِ ما چھِ ژےٚ کینٛہہ چیٖز ووٚنمُت چھُے لیکھنَے کانٛہہ؟ او، رمضان کاک چھا ٹھیٖکھٕے؟ السلام علیکم۔ ہے، وارٕ پٲٹھۍ ہا، خۄش۔ ژٕ اوسکھا وارَے ٹھیٖک اوسکھا؟ ٹھیٖک پٲٹھۍ، گُل کاک، ژٕ اوسکھا ٹھیٖکھٕے؟ ہتا خٲر، ترٛاو ژٕ وۄنۍ یِم کَتھٕ أتی تہٕ۔ ٹھیٖکھٕے؟ آ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ ترٛاو ژٕ یہِ کَتھ أتی۔ مگر ژےٚ چھُے بوٚڑ مُبارک۔ أمۍ بَچَن چٲنۍ چھُ بوٚڑ بارٕ دُکان اَتھ ترٛوومُت۔ اچھا، بَچَن میٛانہِ؟ اَدٕ کیٛاہ؟ ہے، ترٛاوِ ہے نہ سا، یہِ ہسا چھُ رمضان کاکنٮ۪ن رۄپیَن ہُنٛد نتیٖجہٕ۔ یہِ چھُ میانہِ محنتُک نتیٖجہٕ، ترٛاوِ نا دُکانَس، زانٮ۪م پنُن پان۔ مگر قیامتِ کُبریٰ چھُم۔ مگر بہٕ گوس خۄش واریاہ۔ خوشی ہٕنٛز یہِ کَتھ۔ واریاہ خۄش گوس بہٕ تَتہِ دُکانَس پٮ۪ٹھ۔ بہٕ اوسُس ہفتہٕ 5-10 مِنٹَن تٔمۍ سٕے نِش۔ اچھا، نہ سا آبٲدی منٛز چھُ حِصہٕ آبٲدی منٛز۔ آ، وۄنۍ کوٚت درٛاکھ؟ یہِ ہسا چھِ محنت میٛانہِ، بیٚیہِ کیٛاہ، زانٮ۪م پنُن پان۔ تٔمِس کیٛاہ؟ آ، یہِ ہا چھُ۔ چلو، وۄنۍ کَرِ مےٚ خۄداوندِ کریٖم آباد۔ وۄنۍ کوٚت درٛاکھ؟ یوٚتام دِمہٕ ہا نظر۔ اَدٕ سا نیر۔ یورٕ پرٛژھٕ ہا خبرات۔ اَدٕ سا نیر رۄبَس حوالہٕ۔ وَلہٕ سا جانٕے گوٚو، ہاں؟ پانسٕے کھیٚیَم تہٕ آبادٕے روٗزِم۔ ٲخٕر چھےٚ شان سٲنی، رمضان کاکُن نیٚچوٗ ہسا چھُ۔ گۄڈٕ چھا نوٚم گنٛڈٕ تہِ ٹیٚٹھۍ آسان کم۔ مےٚ وَن تہٕ ژٕ گۄڈٕ اکھ کتھ۔ صُبحٲے چھُکھ نیران، شامَس چھُکھ یِوان۔ تۄہہِ موجی میچ اوس، آز اوس ضروٗری اَسہِ میچ۔ ہتا پیٚیا میچ ترٛٹھ؟ ہے کما بلاے مَتییو تۄہہِ؟ اَدٕ دُنیا چھُنہ گِنٛدان، وۄنۍ کیٛاہ؟ مےٚ کَم گۄناہ؟ ہُمِس جاوید صٲبَس کُن دیٖتو نظر۔ أمۍ جاوید صٲبَن ہا تَمہِ ساتہٕ دوٚپُن، نہ أسۍ روزو نہٕ أمِس شریٖک کینٛہہ۔ وٕنکیٚس دِ نظر، دُکان کَمہِ آیہِ چھُ چلان؟ اَدٕ تَلہ چلٲیِن، مہ ہےٚ ژٕ ٹٮ۪نشَن۔ تۄہہِ چھُو بیٚچھُن تیٚلہِ، تُہۍ بیٚچھو۔ اورٕ چھَم یِوان موجی، بہٕ ہا تھوٚکسَے، گرمہٕ سۭتۍ گوٚم سوٗر۔ اَدٕ کیٛاہ، بہٕ ہا تھوٚکُس آز زبردست۔ راہدار گُر تہِ پوشی نہٕ۔ وۄنۍ کیٛاہ کَرو تیٚلہِ؟ پٮ۪ٹھ ژھٕنکھ پننِس پانس، کیٛاہ کرکھ؟ گٔیے اوترٕ کامہِ، تَتہِ ما چھےٚ ریٹ برابر اورٕ؟ ریٹ چھِنہٕ، تۄہے یوت چھَنہٕ ریٹ، باقٕے چھِ سارنٕے ریٹ۔ ڈوٚلوٕ تَمہِ ساتہٕ سُہ مول تہِ کاڑیو۔ ہے موجی، ہے وٕچھ، وٕچھ۔ وٕنہِ ہا گوٚو بٲیِس رٮ۪تھٕے دُکان ترٛٲومٕتِس۔ وٕچھ، نٔیی نٔیی ڈُپٹہٕ ہا چھِ واتان آز۔ اہن، مےٚ وَن تہٕ، ژےٚ گٔے تہٕ گٔے کیٛاہ؟ تٔمۍ ہا ترٛوومُت أمۍ سٕنٛدے خٲطرٕ۔ فونَے کَرٮ۪س، یِہوٚے کَرٮ۪س۔ ژےٚ کیٛاہ؟ مٔمی، کٔمۍ کوٚر فون میٛانہِ باپتھ؟ ہتے مےٚ کیٛاہ ووٚنمے؟ ہے، بہٕ ژھۄپہٕ کٔرِتھ، بہٕ گنٛڈٕ ژاران، بہٕ۔ وۄنۍ مٔمی، چٲنۍ نیٚچی کیٛاہ ووٚن مےٚ خانٛدرٕ پٮ۪ٹھ آز تام؟ یہِ ڈُپٹہٕ چھُ مےٚ بیٚنہِ اوٚنمُت۔ ہتے مےٚ چھے پَے زہر، بیٚیہِ کیٛاہ ووٚنمے؟ ہے، کَر ژھۄپہٕ، ہے، وَتہِ چونٛٹھ، ہے۔ بیا، مےٚ کیٛاہ ووٚنُے ژےٚ؟ کلام کَر سوٗنٛچِتھ۔ بیا، مےٚ نہٕ کِہیٖنۍ ووٚنُم، مےٚ ووٚن مٔمی سیوٚدُے۔ تُہۍ ٲسِو نا اوٚتام وَنان دُکانَس کوٚرُتھ فون میٛانہِ باپَتھ، میٛانہِ باپَتھ کیٛازِ کَرے فون؟ اَدٕ کیٛاہ کوٚر؟ ہے، مےٚ وَن ژٕ۔ ژھۄپہٕ، ہے، دَپ۔ ہے، تَلہ ژھۄپہٕ کَر۔ ژٕ کیٛازِ چھُکھ؟ ہے، پَتہٕ ژٕ کٔمِس سۭتۍ چھَکھ کَتھ کَران؟ ہے، معٲفی دِ۔ ہے، وارٕ وارٕ کَر ژٕ ہے، کَتھ۔ بوز، مےٚ کیٛاہ ووٚنُے ژےٚ؟ ژےٚ ووٚنمَے یہِ کینٛہہ؟ ہے، رنٛگہٕ کُکلی، کِرپِنی، گۄڈٕ بوز کَتھ۔ ژٕ کَتھ چھُکھ یِوان حملہٕ کٔرۍ کٔرۍ اَسہِ اورٕ؟ ژےٚ کیٛاہ اوٚنمُت؟ ژےٚ کوٚرُتھ فون یَتھ گَرَس۔ تَلہ ژٕ کَر ژھۄپہٕ، کَر ژٕ ژھۄپہٕ۔ آے کوٚر مےٚ یَنہٕ پٮ۪ٹھ بوے کوٚر مےٚ تور۔ یَنہٕ پٮ۪ٹھ بوے تہِ مےٚ وَن تہٕ، ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ کیٛاہ اوٚنُتھ مالنہِ گَرٕ؟ مٔمی، گۄڈٕ بوز اَکھ کَتھ، جاوید صٲب اگر اَنہِ تہِ حق چھُس نا۔ آ، حق ہے چھُس، تٔمۍ ہے دُکان چانے خٲطرٕ ترٛوومُت۔ میٛانہِ خٲطرٕ ہے ترٛوو، تٔمۍ ترٛوو سٲلمَن ہِنٛدِ خٲطرٕ۔ اورٕ اَنہِ کانٛہہ چھُ سُہ، اَن تہٕ ژٕ تَتہِ کٔڑۍ کٔڑۍ تہٕ وال تہٕ دُپٹہٕ۔ کیٛازِ دُپٹہٕ تٔمۍ دُکان ترٛوو نا، رٮ۪تھٕے گوس وٕنہِ۔ دُپٹہٕ۔ تَنہٕ پٮ۪ٹھ ہے کوٚر تَس فون۔ ہے، تَلہ ژٕ کَر ژھۄپہٕ۔ بہٕ ہے، ژٕ بوز گۄڈٕ اَکھ کَتھ۔ ژٕ چھَکھ کَران بَجہِ بَجہِ کَتھٕ۔ ہے، یہِ ما آسہِ یِم کَتھٕ کَران۔ ہے، یہِ چھے وٕچھان۔ ہے، یہِ۔ ہے۔ ما آسہِ اَتہِ یِم کَتھٕ کَران۔ ہے، تَلہ ژٕ کَر ژھۄپہٕ۔ بیٚیہِ ما آسہٕ ماجہِ لگان بٕتھِ کینٛہہ۔ مےٚ کَرِ کٲم کار اگر کَرُن چھُے۔ مٔمی، بہٕ نہ چھَس نہٕ وٕچھان، بہٕ چھَسو تۄہہِ کَران گَرِکٮ۪ن ہِنٛدِ کھۄتہٕ زیادٕ۔ نیر، کر پنٕنۍ کٲم۔ زیادٕ کَتھٕ۔ اگر کَرٕنۍ چھے کٲم، مہ لَگَن نہٕ مےٚ کیٛاہ ووٚنوٕ تۄہہِ؟ ہے، لۄکُٹ بچہٕ چھُ۔ وَلہٕ یہِ جاوید صٲب، ہے، نیر۔ نیر، سُہ کیٛاہ کَرِ جاوید صٲب؟ بے فِکرِ۔ تۄہہِ کوٚروٕ یی۔ جاوید صٲب، حق چھُس نا۔ ہتے، بہٕ کیٛاہ کَرٕ ییٚتہِ؟ مالنہِ اوٚنتھے کینٛہہ۔ پھکھ ووٚتھے، مِلہِ پھیٚٹِکھ بیٚیہِ اورٕ ترٛاوان، یِم مےٚ کھیٚنہِ پھیٚٹِکھ ترٛاوان۔ بے شرم۔ نیر یی نہٕ، بہٕ وٕچھٕ سُہ کیٛاہ کَرِ۔ یا۔ ژےٚ مےٚ کوٚر فون ییٚتہِ۔ ہے، تَلہ بیٚہہ پَتھر۔ ژےٚ کوٚرُتھ فون ییٚتہِ۔ ہے، تَلہ بیٚہہ پَتھر، بیٚہہ پَتھر پانَس، بیٚہہ پَتھر پانَس۔ جاوید صٲب تہٕ جاوید صٲب۔ خدایا، خدایا، یہِ گوٚو أزۍ حال۔ پگاہ کیٛاہ آسہِ، خدایا۔ پٮ۪ٹھٕ ٲس وَنان، یی نہٕ اورٕ جاوید صٲب تہٕ زَن ژھٕنہِ اَسہِ جاوید صٲب مٲرِتھ ییٚتہِ۔ درٛامٕتۍ۔ مےٚ وَن تہٕ جاوید صٲب کُس؟ سُہ چھا زامُت مےٚ کِنہٕ بہٕ چھَس زامُت؟ ہے نہ، ژٕ وٕچھ بٕتھِ کِتھ کٔنۍ چھے ژےٚ یہِ لگان؟ یہِ کَمہِ جاوید صٲب کَتھ کَران؟ بہٕ پیٖرو پَر ییٚتہِ، سُہ تھاو نہ بہٕ ییٚتہِ۔ ہے، ییٚتہِ کیٛاہ شورا ہے، خٲرٕے چھے؟ اہن، اَدٕ کیٛاہ خٲرٕے ہا، اَدٕ ہے، تۄہہِ کیٛاہ چھُ مال تُلمُت نَکھَس، خٲرٕے چھے؟ ہتا یہِ ٲسۍ أسۍ یورٕ کران پانہٕ ؤنۍ کَتھ، کیٛازِ؟ ژٕ کیٛازِ چھُکھ اورٕ اَسہِ یِوان؟ پانہٕ ؤنۍ کَتھ کَرُن گوٚو ٹھیٖک، مگر تُہۍ چھِو بانٛڈ، تُہۍ شورا تُلمُت چھُ۔ وۄنۍ کیٛاہ دٔلیٖل؟ عقلٕے۔ بابا، یہِ ٲس یِہوٚے بھابھی ہا۔ یہِ ٲس کۄپٲٹھۍ ییٚمِس ماجہِ سۭتۍ کران یِہوٚے کَتھ کَتھ۔ بہٕ ٲسٕس گنٛڈٕ ژاران، ییٚکیٛاہ چھَس وٕنکیٚس گنٛڈَے ژاران۔ مےٚ ؤنِو صاف دٔلیٖل، اَصٕل پٲٹھۍ ؤنِو، مےٚ کیٛاہ گنٛڈَن کَرُن؟ مےٚ ؤنِو صاف دٔلیٖل، چھےٚ کیٛاہ دٔلیٖل؟ صاف دٔلیٖل چھےٚ، بہٕ ٲسٕس گنٛڈٕ ژاران۔ اورٕ درٛاے نۄشہِ کوٗر۔ کیٛاہ درٛاے؟ نۄشہِ کوٗر درٛاے اورٕ۔ دوٚپُن، موجی، مےٚ نا یہِ چیٖز، یہِ چیٖز چھُم نہٕ۔ مےٚ دوٚپُس، اَدٕ وۄنۍ کیٛاہ کَرو؟ مےٚ دوٚپُس، کَر تہٕ کٲم۔ جاوید صٲبَس گٔے وُنہِ ژورَے دۄہ دُکان ترٛٲومٕتِس، کینٛہہ چھُنہٕ پَرواے، گٔژھِنۍ رٮ۪تھ کھنٛڈ، ہیٚرِ بۄن اَنو أسۍ سوٗٹ۔ وۄنۍ کۄس غلطی چھِ مےٚ اَتھ؟ ٹھیٖک۔ مےٚ چھا کینٛہہ غلطی؟ میٛانہِ خۄدایا، ژٕ وٕچھ اَپُز کیٛاہ چھِ تھاوان یہِ نیٚبرٕ لٲگِتھ۔ ییٚتہِ گژھِ کوٚت؟ یُس جاوید صٲبُن دُکان ترٛوو، بوز یوکُن زٔڈۍ سموارٕ۔ یُس جاوید صٲبُن دُکان ترٛوو، تَتھ گژھِ فان یِمے ڈُپٹہٕ اَنٕنۍ اَنٕنۍ، کیٛازِ اَسہِ چھِ پرٛٮ۪تھ کُنہِ یہِ تَتہِ زینو، تَتھ چھِ اَسہِ نۄشہِ ڈُپٹہٕ۔ ژےٚ چھُے نا یِوان یِمن کارٮ۪ن سمجھ؟ مےٚ چھُ یِوان کارٮ۪ن سمجھ۔ ترٛوو وۄنۍ، ترٛوو کَمہِ خٲطرٕ؟ یُس بوزان بوزان ما چھِ ژےٚ اَندر ژایے؟ رَٹھ ژٕ نہِ سا بوزِ سا أنٛدرٕ پانَس پانَس واتان۔ تۄہہِ گۄڈٕ بوز، ژٕ کیٛاہ بوزِ؟ گۄڈٕ بوز ژٕ یورٕ، وۄنۍ گٔژھ نہٕ بوزٕنۍ۔ وٕنیُک تام کوٚرُتھ نہٕ نوٚم کھٲلِتھ نا نَکھَس۔ نوٚم بیکل شُرۍ کھٲلِتھ نا نوٚم بیوقوٗف شُرۍ نَکھَس۔ بوزے؟ 10 رۄپیہِ ما زینَکھ وٕنیُک تام؟ جاوید صٲبنہِ سۭتۍ چھِ کار پَکان۔ یہِ چھِ پَکان سورُے جاوید صٲبنہِ سۭتۍ۔ یِم نوٚم مُشٹنٛڈ چھِ، نوٚم لفنٛگ چھِ، یِم کَتھ لٔگۍ؟ اَکھ اوس وَنان، روٗف صٲب اوس وَنان، بہٕ اَنہٕ چھَکڑٕ۔ بیٛاکھ چھُ وَنان، بہٕ اَنو جوٚنٛگ۔ بیٛاکھ چھُ وَنان، بہٕ اَنو JCB۔ یِم چھِ بِذٲتی ییٚلہِ ہمساین وٕچھان چھِ، یِم چھِ تَم لانان۔ تَتہِ تہِ اوس یہِ اَدٕ تَتھ وَن وۄنۍ بابا، وۄنۍ کیٛاہ کوٚر؟ جاوید صٲب چھُ اَنان اورٕ، سُہ چھُ زَنانہِ کَران حوالہٕ۔ ہتا کر سا بہٕ تۄہہِ اَنہِ 10 گامَن، ژورَن مُلکَن ہا گژھِ تُہُنٛد سۭتۍ بَتہٕ کھیوٚن۔ کر ژھۄپہٕ، مےٚ چھُ خراب۔ بیٚہہ ژٕ ییٚتی بابا۔ کر جاوید صٲب۔ ژل نیر۔ کھٔجِل ژٕ اِنسان۔ مظہر کَنہِ لگان نہٕ۔ کر یِتھ کٔنۍ۔ مےٚ وَن تہٕ ژٕ اکھ چیٖز۔ ژٕ چھَکھ کَنو برابر بوزان دٔلیٖل کیٛاہ چھےٚ؟ بہٕ چھُس بوزان برابر۔ ژٕ بوز، ژےٚ نَے چھُنہٕ سمجھی یِوان۔ اگر ژےٚ فِکرِ آسی توٚرمُت، ژٕ وَن تہٕ مےٚ اکھ چیٖز۔ ژٕ گژھان بٮ۪مار تہٕ ہتا چٲرۍ منٛز۔ ہے، گۄڈٕ بوز کھے۔ گۄڈٕ وَن تہٕ بٮ۪مار، بٮ۪مار، ژےٚ چھِ أتھۍ بٮ۪مارِ۔ یی تھوڑی نہ، ژےٚ مہ دیُتُتھ یورٕ وَننَے زانٛہہ کینٛہہ۔ ژےٚ مہ دیُتُتھ زانٛہہ یورٕ وَننَے کینٛہہ۔ ژٕ گژھکھ بٮ۪مار، ییٚلہِ پریشر مِشیٖن چھِ لگان ییٚتہِ، تَمہِ ساتہٕ کُس گوٚو؟ وَل سا پونٛسہٕ جاوید صٲب۔ وَل حظ جاوید صٲب، یی نا جاوید صٲب۔ ییٚلہِ معموٗلی آسہِ کینٛہہ، توٚمُل اوسُے نہٕ کِہیٖنۍ۔ توٚمُل اوسُے نہٕ یِمَن مُشٹنٛڈَن یِوان کِہیٖنۍ۔ ژور تورے تھٔنہِ ٹھیلَس پٮ۪ٹھ۔ مگر کٔمۍ؟ پونٛسہٕ ایم پے، ایم پے کَرِ جاوید صٲب۔ کَرِ جاوید صٲب۔ اوترٕ اگر نہٕ گٲڑۍ ٲسی، ہُتہِ کھسکھ بٮ۪مار۔ ہُتہِ مےٚ چھے تھٲومٕژ۔ کِہیٖنۍ۔ جاوید صٲب۔ مےٚ چھُنہٕ ییٚمِس تہِ درٛاے نہٕ نوٗن لِفافہٕ۔ دوٚپمَے، ییٚمِس درٛاے نہٕ نوٗن لِفافہٕ چانٮ۪ن مُشٹنٛڈَن۔ اگر خانٛدر کَروکھ کالہٕ صُبحَس آسنکھ ژور ژور شُرۍ۔ آہ میٛانہِ خۄدایہِ۔ آہ میٛانہِ۔ توٚرُے ژےٚ فِکرِ، توٚرُے ژےٚ فِکرِ۔ پھیوٗرُے ژےٚ مےٚ یَپٲرۍ موڑ۔ وۄنۍ گوٚکھ ژٕ اَپٲری سٹیرِنٛگ پھِرِتھ۔ ہَتَے موڑ نَے چھُنہٕ۔ حقیٖقت حظ چھُ شمع۔ شمع چھُ پرٛزلان۔ یہِ چھُ موسم بَچہِ۔ موسم، موسم بَچہِ۔ یہِ چھُنہ موسم بَچہِ۔ ییٚلہِ مےٚ کوٚر مٲلۍ، بہٕ اوسُس اُنٛجہِ گنٛڈَس سُنٛد۔ اَہَن، وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ مےٚ وَن تہٕ تی۔ ہَتَے کَرُن کیٛاہ؟ بابا، بابا۔ وٕنیُک تام کوٚر اَسہِ کینٛہہ؟ بابا۔ یا اَنیٚم توٚملہٕ ترٛوڈٕ۔ یِمو اوسُے غلط وَنان۔ وٕچھان چھَکھ؟ بابا۔ اوٚن نَے توٚملہٕ ترٛوڈٕ۔ بابا۔ توٚمُل ہا اوٚنُے مےٚ۔ اَدٕ اوٚن مےٚ اوسُم جان۔ دُکانَس پٮ۪ٹھ چھُنہٕ ہُہ تہِ کِہیٖنۍ، مےٚ چھُ تھوٚمُت دُکان بنٛد، خریٖدار مےٚ آسان پرٛاران، بہٕ چھَلے گۄڈٕ بُتھ۔ اَدٕ، اَدٕ نیر۔ اَدٕ کینٛہہ نہ چھُنہٕ پَرواے۔ وارٕ وارٕ حظ گژھِ۔ یہِ وٕچھ کر، اے رمضانا۔ کیٛازِ، ژےٚ چھے خٲرٕے؟ ہے، ہۄ چھُ أنٛدرٕ وَدان، ہتا ژٕ چھُکھا وَنان خٲر چھُ؟ ہۄ چھُ أنٛدرٕ وَدان تہٕ ژےٚ کیٛاہ گٔے؟ ہتا وۄنۍ نہ گوٚژھ نہٕ یور اَژُن۔ ژےٚ چھے خطا کینٛہہ؟ یہِ ہتا مےٚ نہ چھُنہٕ، پانے بوز۔ مےٚ نہ چھُنہٕ خطا، پَتہٕ چھُ مےٚ کھسان، پَتہٕ چھُ ہَشنٕے کھسان۔ کھسہِ نہٕ خطا، یہِ چھَنہٕ خطا، ژےٚ چھے نہٕ خطا کِہیٖنۍ۔ مگر یَپٲرۍ چھِ مےٚ علاماتو باسان چانہِ وَننہٕ تَلہٕ، تۄہہِ چھُو کیٛاہ تھامَتھ گانٛد زیٚورٲومٕژ۔ ہتا مےٚ کَتہِ زیٚورٲوٕم گانٛد؟ مگر حظ اَتھ، ژٕ کَر کٲم، تُہۍ پَکھ خۄداے سٕنٛدِ پاسہٕ مےٚ، بہٕ گژھَے کھاتَن، بہٕ لاگہٕ رازماہَن آب، مےٚ بخش۔ خۄداے سٕنٛدِ پاسہٕ بخش مےٚ، بہٕ لاگہٕ رازماہَن آب تہٕ تۄہہِ حوالہٕ۔ آے خۄدایا۔ ژٕ وَن تہٕ مےٚ موجی، رفیٖق کَتہِ؟ ہتا سۄ بِچٲرا گٔیے رازماہَن آب لاگنہِ وارِ منٛز۔ کیٛازِ ییٚتہِ اوس نہ کٕہٕنۍ؟ ہتا مول اوسُے، تٔمِس ٲسٕے کٲم کیٛاہ تام۔ ہُم کَتہِ ٲسۍ ہُم بٲے بارٕنۍ زٕ؟ ہُم بٲے بارٕنۍ زٕ تِم ژےٚ پَیی چھے تہِ، تِمن چھَنہٕ فِکرٕے گرٕچ تہٕ۔ تَوَے مےٚ دوٚپ ییٚتہِ چھَنہٕ کِہیٖنۍ تہٕ سۄ کوٚت گٔے؟ وُنہِ آیہِ نہٕ تورٕ کینٛہہ؟ نہ، وُنہِ آیہِ نہٕ اورٕ کِہیٖنۍ۔ نہ، بَلہ سہلٕے چھُ، بہٕ گژھٕ ہے دُکانَس، مےٚ چھُ دُکان تھوٚمُت بنٛد، تَتہِ چھُنہٕ کٕہٕنۍ، خریٖدار ما آسان پرٛاران۔ اچھا، نیر گژھ ژٕ خۄدایَس حوالہٕ۔ اَدٕ سا، اَدٕ سا۔ خۄدایا، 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 آز تہِ بچووُتھ عزت میانہِ خۄدایا۔